اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ Dear students of class 8th, السلام علیکم ورحمۃ اللہ وبرکاتہ۔ Today we are going to complete the exercise of materials, metals and non-metals. یُس تۄہہِ یہِ پوٚرُو یہِ lesson, materials, metals and non-metals، آز کرو أسۍ اَمِچ ایٚگزرسایز۔ سوال یِم مےٚ کرو، تُہۍ کٔڑِو پننہِ کِتابہِ ہُنٛد پیج نمبر 142، اَتہِ پٮ۪ٹھ چھِ اَتھ سوال دِتھ۔ یعنی یہِ تۄہہِ پوٚرُو، یہِ تۄہہِ سمجھ آو، وۄنۍ چھِ أمۍ پرٛژھمٕتۍ کینٛہہ سوال۔ تُہٕنٛز مٮ۪نٹَل ایبِلِٹی تہِ گژھِ اَمہِ سۭتۍ ٹیسٹ۔ یہِ تہِ گژھِ اَمہِ سۭتۍ ٹیسٹ کہِ تۄہہِ کوٗتاہ آو سمجھ۔ چوٗنٛکہِ یُس یہِ، یعنی گۄڈٕنیُک پورشن چھُ اَتھ، گۄڈٕنِکِس پورشنَس منٛز چھِ زیادٕ اوبجیکٹِو ٹایپ کوسچن یِم ترٛٲومٕتۍ۔ یہِ کٔڑِو تُہۍ، یعنی ایٚگزرسایزز، پیج نمبر 142۔ یُس یہِ گۄڈٕنیُک سوال چھُ، which of the following can be beaten into thin sheets? یِم ژور چھِ، یِمو ژورو منٛز کُس ہٮ۪کون بیٖٹ کٔرِتھ تھِن شیٖٹَن منٛز؟ فٔسٹ پارٹ چھُ لیوٚکھمُت زِنک، فاسفورس، sulphur, oxygen. Zinc, phosphorus, sulphur, oxygen. وٕچھ سا، مےٚ دِژ یَتھ ٹِک یَتھ زِنکَس۔ کیٛازِ؟ Because zinc is a metal. Zinc چھُ metal and all the other three are non-metals. یِم چھِ نان میٹل، فاسفورس، سلفر تہِ تہٕ آکسیجن تہِ۔ یعنی یُس یہِ پراپرٹی، ییٚمہِ سۭتۍ کانٛہہ چیٖز یی کرنہٕ، یعنی تھِن شیٖٹَن منٛز یی کرنہٕ بیٖٹ، اَتھ چھِ أسۍ وَنان، یہِ گٔے میلیبِلٹی۔ یُس یہِ میلیبِلٹی، یہِ چھِ آسان خٲلی کٕمَن؟ یہِ چھِ آسان میٹلَن۔ نان میٹلَن چھِنہٕ آسان میلیبِلٹی، تَوَے دیُت اَسہِ زِنکَس ٹِک۔ وۄنۍ چھُ بیٛاکھ سوال، which of the following statement is correct? یِمو منٛز کُس چھُ کریکٹ یِمو سٹیٹمنٹو منٛز؟ أمۍ چھُ لیوٚکھمُت، شاباش، all metals are ductile, all non-metals are ductile, generally metals are ductile, some non-metals are ductile. گوٚو اَتھ گوٚو ترٛیٚیِم سی، یعنی generally metals are ductile. عام طور ہسا چھِ میٹل آسان ڈکٹایل۔ اچھا، کانٛہہ کانٛہہ آسہِ نہٕ کینٛہہ، سُے گوٚو جنرلی، یعنی عام طور اگر وٕچھو، یِم چھِ آسان ڈکٹایل۔ شاباش، ریئر کیسن منٛز ہیٚکہِ نہٕ کانٛہہ ٲسِتھ ڈکٹایل کینٛہہ۔ Fill in the blanks. Phosphorus is very dash non-metal. اَتھ چھُ reactive. Phosphorus is very reactive non-metal. Metals are conductors of heat and dash. گوٚو metals are conductors of heat and electricity. Iron is dash reactive than copper. Iron is more reactive than copper. Iron چھُ زیادٕ ریکٹِو کَمہِ کھۄتہٕ؟ کاپر کھۄتہٕ۔ Metals react with acids to produce dash gas اوس اَتٮ۪تھ۔ اَسہِ لیوٚکھ metals react with acids to produce hydrogen gas. وٕچھ اَمہِ پَتہٕ کوسچن نمبر 4۔ کوسچن نمبر 4 چھُ، mark T if the statement is true and F if it is false. اگر سٹیٹمنٹ ٹرٛوٗ چھُ، اَتھ لیکھِو ٹی، اگر یہِ فالس چھُ، اَتھ لیکھِو ایف۔ وۄنۍ generally non-metals are reactive with acids. یِم ہسا نان میٹل چھِ، یِم ہسا چھِ ایسڈن سۭتۍ ریئیکشن کران۔ یہِ چھا ٹھیٖک کِنہٕ یہِ چھُنہٕ ٹھیٖک کینٛہہ؟ شاباش، وَن ژٕ کیٛاہ چھُ یہِ؟ Generally non-metals react with acids. گوٚو یہِ چھُ فالس سٹیٹمنٹ۔ نان میٹل چھِنہٕ ریئیکشن کران سراسر ایسڈن سۭتۍ کینٛہہ۔ گوٚو یَتھ لیکھو أسۍ ایف۔ پَتہٕ چھُ sodium is very reactive metal. Sodium ہسا چھُ واریاہ ریئیکٹِو، یُس ریئیکشن واریاہ تیز کرِ۔ یہِ چھُ صحیح، اَتھ لیکھو ٹرٛوٗ۔ پَتہٕ چھُ دَپان copper displaces zinc from zinc sulphate solution. اگر زِنک سلفیٹ سولوٗشن آسہِ، اَتھ منٛز ترٛاوو أسۍ کاپر، یہِ ہسا چھُ ڈِسپلیس، یعنی یِم تۄہہِ اوترٕ پَریو، یِمن أسۍ وَنان چھِ ڈِسپلیسمنٹ ریئیکشن۔ یِم ڈِسپلیسمنٹ ریئیکشن منٛز ہسا چھُ کاپر، یہِ چھُ زِنکس کران ڈِسپلیس۔ یہِ چھُ فالس، تِکیٛازِ زِنک چھُ مور ریئیکٹِو دین کاپر۔ یُس مور ریئیکٹِو میٹل، یہِ چھُ کران رِپلیس لیس ریئیکٹِو میٹلس، تہٕ یُس یہِ لیس ریئیکٹِو میٹل، یہِ چھُنہٕ ہٮ۪کان مور ریئیکٹِو میٹلس رِپلیس کٔرِتھ کینٛہہ۔ پَتہٕ چھُ وۄنۍ coal can be drawn into wires. اگر ہسا کول، اَتھ ہٮ۪کو تارٕ بَنٲیِتھ۔ گوٚو یہِ چھُ فالس، کولَس ہٮ۪کو نہٕ تارٕ بَنٲیِتھ کینٛہہ۔ اگر اَتھ أسۍ کَرو، یعنی بیٖٹ، اگر یہِ أسۍ کَرو کوٗشِش، یہِ کَرو ڈرٛا أسۍ اِنٹُو تھِن وایرٕز، اَتھ چھِ گژھان بٔس، یہِ چھُ پھٹان۔ پَتہٕ چھُ وَنان یہِ کوسچن نمبر 5، some properties are listed in the following table. Distinguish between metals and non-metals on the basis of these properties. دَپان کینٛہہ پراپرٹی ہسا چھِ دِتھ بۄن، دَپان تُہۍ کٔرِو سا ڈِسٹِنٛگوِش میٹل تہٕ نان میٹل یِمَن پراپرٹیَن پٮ۪ٹھ۔ شاباش۔ وٕچھ، اَکھ ہسا گٔے ایپیرَنٕس۔ اگر أسۍ وٕچھو میٹلٕز، یِم چھِ آسان لسٹرس، نان میٹل چھِ آسان ڈل۔ ہارڈنیس اگر وٕچھو، میٹل چھِ آسان ہارڈ، نان میٹل چھِ آسان سافٹ۔ پَتہٕ گٔے میلیبِلٹی، اگر میٹلٕز have, شاباش، have property of malleability، یِمَن چھِ آسان، شاباش، نان میٹلٕز اگر وٕچھو، یِم گٔے not میلیبل، یِم چھِنہٕ میلیبل آسان کینٛہہ۔ پَتہٕ چھِ ڈکٹِلِٹی، have, شاباش، پراپرٹی ڈکٹِلِٹی، میٹل چھِنہٕ آسان یہِ پراپرٹی، نان میٹل چھِ آسان نان ڈکٹایل۔ پَتہٕ چھِ ہیٖٹ کنڈکشن۔ ہیٖٹ کنڈکشن اگر وٕچھو، یہِ گرمی اورٕ یورٕ پکناونٕچ صلٲحیت۔ اگر میٹل وٕچھو، یِم چھِ گُڈ کنڈکٹٲرٕس آف ہیٖٹ۔ اگر نان میٹل وٕچھو، یِم چھِ بیڈ کنڈکٹٲرٕس آف ہیٖٹ۔ پَتہٕ چھِ کنڈکشن آف الیکٹرکسٹی، یِم ہسا میٹل چھِ، یِم چھِ گُڈ کنڈکٹٲرٕس، یِم نان میٹل چھِ، یِم چھِ بیڈ کنڈکٹٲرٕس آف الیکٹرکسٹی۔ یعنی یِتھ کٔنۍ ہیوٚک اَسہِ کٔرِتھ distinguish between metals and non-metals۔ وۄنۍ چھُ دَپان، give reasons for the following۔ اَسہِ چھِ دِنۍ reason. Aluminium foils are used to wrap food items۔ Aluminium foil, یِم ہسا چھِ یِوان استعمال کرنہٕ، یِمو سۭتۍ چھِ یِوان غذا کرنہٕ کَور۔ دَپان کیٛازِ؟ شاباش۔ ایلومینیم فایل کیٛازِ چھِ یِوان کرنہٕ استعمال؟ چوٗنٛکہِ أسۍ لیکھو اَتھ answer, aluminium is malleable and can be drawn into thin sheets۔ Aluminium ہسا چھُ malleable and can be drawn into thin sheets۔ اَتھ ہٮ۪کو زٲیِل شیٖٹ بَنٲیِتھ۔ Hence its foils are used to wrap food items۔ تَوَے چھِ یِم گژھان استعمال۔ تُہۍ ہیٚکِو یہِ ویٖڈیو، ییٚمہِ ساتہٕ تُہۍ یہِ سوال وٕچھِو، یہِ ویٖڈیو گژھِ کَرُن پاز۔ یُتھُے تُہۍ پاز کٔرِو، گوٚو پَتہٕ ہیٚکِو تُہۍ آرام سان یہِ لیکھِتھ مرضی پٲٹھۍ۔ اَمہِ پَتہٕ پَکنو بیٚیہِ رَژھ کھنٛڈ برونٛٹھ، ییٚلہِ بیٛاکھ کوسچن یی، گوٚو کوٚر تَتَتھ تہِ پاز، یہِ تُل تہٕ بَنوو کاپی اَتھ۔ دوٚیِم چھُ، immersion rods for heating liquids are made up of metallic substances۔ یِم ہسا اِمرشن راڈٕز چھِ، یِمو سۭتۍ لِکوِڈ چھِ ہیٖٹ یِوان کرنہٕ، یِم ہسا چھِ میٹلن ہسا بَنیمٕژ۔ دَپان کیٛازِ؟ ریٖزن دِیِو۔ گوٚو، immersion rods for heating liquids are made up of metallic substances because metals are good conductors of heat۔ یِم ہسا میٹلِک راڈٕ، یِم ہسا چھِ یِوان بَناونہٕ، یِمو سۭتۍ، یِم چھِ یِوان کَتھ؟ یعنی اِمرشن راڈ، یِمو سۭتۍ یہِ لِکوِڈ چھِ یِوان ہیٖٹ کرنہٕ، تِکیٛازِ میٹل ہسا چھُ گُڈ کنڈکٹٲرٕس آف ہیٖٹ۔ پَتہٕ چھُ دَپان، copper can not displace zinc from its salt solution۔ وۄنۍ کاپر ہیٚکہِ نہٕ زِنکَس کٔرِتھ رِپلیس کینٛہہ۔ کیٛازِ کَرٮ۪س نہٕ کینٛہہ؟ گوٚو کاپر can not, answer چھُ اَتھ، وۄنۍ copper can not displace zinc from its salt solution because zinc is more reactive than copper۔ وۄنۍ تِکیٛازِ زِنک ہسا چھُ، یہِ ہسا چھُ کاپر کھۄتہٕ مور رییٚکٹِو، یعنی copper can not displace zinc from its salt solution because zinc is more reactive than copper۔ Zinc ہسا چھُ کاپر کھۄتہٕ زیادٕ رییٚکٹِو۔ یہِ چھا سمجھ یِوان؟ اَمہِ پتہٕ چھُ اَسہِ اَمیُک فورتھ پارٹ، sodium and potassium are stored in kerosene۔ دَپان سوڈیم تہٕ پوٹیشیم، یِم ہسا چھِ کیروسیٖنَس، شاباش، منٛز یِوان سٹور کرنہٕ۔ کیٛازِ؟ أسۍ لیکھو، sodium and potassium are highly reactive۔ Sodium تہٕ پوٹیشیم، یِم ہسا چھِ highly reactive substances and readily react with oxygen to catch fire۔ دَپان یِم ہسا چھِ جلدی کران آکسیجنس، ایٹماسفیرک آکسیجنس سۭتۍ کران رییٚکشن تہٕ یِمن چھُ ہٮ۪وان نار۔ گوٚو، it is because of this، وَنو أسۍ، hence they are stored in kerosene۔ گوٚو، تَوَے ہسا چھِ یِم یِوان کَتَتھ؟ یِم ہسا چھِ کیروسیٖنَس اَندَر یِوان سٹور کرنہٕ۔ یعنی اگر یِم تھاووکھ یِتھَے کٔنۍ یَلَے، یِم ہسا چھِ ایٖزلی کران کَتھ سۭتۍ رییٚکشن؟ آکسیجنَس سۭتۍ۔ یعنی آکسیڈیشن چھُ یِمَن گژھان ایٖزلی، ییٚمہِ سۭتۍ یِمَن نار لٔگِتھ سوٗر بَنان چھُ۔ گوٚو، تَوَے اگر ہسا پوٹیشیم تہٕ سوڈیم بَچاوُن آسہِ، تیٚلہِ چھِ یِم یِوان سٹور کرنہٕ کَتہِ؟ یِم چھِ کیروسیٖنَس اَندَر یِوان سٹور کرنہٕ۔ گوٚو، آز کوٚر اَسہِ یَتھ ویٖڈیوَس منٛز، یعنی کوسچن نمبر 1 پٮ۪ٹھ کوسچن نمبر 6 تام کٔرۍ اَسہِ یِم سوال۔ تُہۍ وٕچھِو یہِ وارٕ، یہِ ویٖڈیو بوٗزِو تہِ۔ بیٚیہِ یُس تہِ سوال تۄہہِ آسہِ کَرُن، ییٚلہِ یہِ سوال یَتھ پٮ۪ٹھ ویٖڈیوَس پٮ۪ٹھ یعنی ڈِسپٕلے گژھِ، اَتہِ چھِ آسان اَتھ کٲم کَرٕنۍ، یہِ چھُ پاز آسان کَرُن۔ پاز گوٚو رُکیٛاے۔ گوٚو پَتہٕ ہیٚکِو تُہۍ آرام سان یہِ سوال اَتھ پنٛنہِ کاپی پٮ۪ٹھ کاپی کٔرِتھ۔ وۄنۍ یِم اَتھ باقٕے کوسچن روٗدۍ، یعنی کوسچن نمبر 7 آنوٲرڈٕس، تِم پَرو اِنشاء اللہ أسۍ پَگاہ یَتھ بیٚکِس ویٖڈیوَس منٛز، تِکیٛازِ اگر ویٖڈیو بوٚڑ بَنہِ، پَتہٕ چھُ یہِ پٮ۪وان کَنٹرٛیکٹ کَرُن، اَتھ چھَنہٕ کالٹی روزان تیٖژ جان کینٛہہ۔ تَوَے چھُ پٮ۪وان ویٖڈیو بَناوٕنۍ لۄکٹی لۄکٹی۔ اگر ویٖڈیو بوٚڑ بَناوو، یہِ چھُ کَنٹرٛیکٹ کَرُن تیٚلہِ واریاہ، پَتہٕ چھِ اَتھ کالٹی گژھان کَم۔ ییٚلہِ أسۍ کوسچن لیکھو، پَتہٕ اگر تِمَن کالٹی گٔے کَم، تۄہہِ یِیو نہٕ بوزنہٕ کینٛہہ۔ اس لیے تہٕ أزکِس ویٖڈیوَس منٛز گوٚو یُتُے۔ اِنشاء اللہ یِم ہسا باقٕے اَتھ چھِ یِم باقٕے کوسچن، یِم کَرو اِنشاء اللہ آیِندٕ یِنہٕ وٲلِس ویٖڈیوَس منٛز۔ تیٖتِس کالَس ٲسِن اِجازت۔ خدا حافظ۔